دوٚپمَے، ژھانٛڈان کیٛاہ چھَکھ؟ مےٚ کیٛاہ نیرِ ژےٚ وننہٕ منٛز فٲیدٕ؟ کیٛازِ نیرِ نہٕ؟ وَن دٔلیٖل کیٛاہ چھےٚ؟ أسۍ کَرو چون یہِ مسلہٕ حل۔ ہے، بہٕ کیٛاہ وَنَے ژےٚ، بہٕ کیٛاہ چھَس ژھانٛڈان؟ بہٕ چھَس ژھانٛڈان ہاس ہُہ۔ ہاس ہُہ؟ ہُہ چھُ دِوان زٔمیٖنَس۔ دوٚپمَے ہاس، بہٕ چھَس نہ۔ دوٚپمَے ہُہ چھُ دِوان زٔمیٖنَس۔ ہے، ژٕ چھُکھ بَڑٕ بے شرم۔ بے شرم، ژٕ چھَکھ وَنان غلط کَتھ، بہٕ چھُس بے شرم۔ دوٚپمَے بہٕ چھَس ژھانٛڈان نیٚچوٗ ہُنٛد مول۔ أسۍ تہِ نیرہو ژھانٛڈنہِ۔ حال خطا کیُتھ چھُ سُہ؟ ژٕ وَن تہٕ مےٚ، ییٚتہِ کیٛاہ دٔلیٖل چھِ آز؟ ییٚتہِ کیٛاہ دٔلیٖل؟ ییٚتہِ چھُ خانٛدر، ییٚتہِ چھِ شٲدۍ، ییٚتہِ چھُ مٲنٛزِ راتھ آز۔ کیٛاہ مٲنٛزِ راتھ چھِ؟ ہے، بہٕ کیٛاہ وَنَے ژےٚ، تٔمِس کۭژاہ شکل چھِ، تٔمِس کۭژاہ عقل چھِ، سُہ کوٗتاہ ایٚکٹر چھُ، تٔمِس کیُتھ پَکُن چھُ۔ ہے، بہٕ چھَس نا تَوَے پریشان، بہٕ چھَس دَپان خبر کُنہِ جایہِ ما پیٚیَس کانٛہہ۔ تُہۍ کیٛاہ کَرنہِ یور آمٕتۍ؟ أسۍ آمٕتۍ یور گٮ۪ونہِ۔ تُہۍ چھِوا یہِ وایِتھ، زان وایِتھ؟ اَدٕ کیٛاہ؟ ہاں؟ ہے، بہٕ دِمہٕ ہا تٔمِس پنٛنِس ایٚکٹرَس کرٛٮ۪کھ، تَتھ ہا تُہۍ رٔٹِو ساز۔ گۄڈٕ وٕچھ زِ نا، لُکَن ما چھُ وارٕ دِژ وۄنۍ۔ ہے، مےٚ پَنٕنۍ کِنۍ چھُ نہ کُنہِ جایہِ نہ۔ شاباش، شاباش۔ مےٚ ناے ژوٗرِ دِلہٕ نی ہتس ما شوق ژلہِ ہے۔ ساز رٔٹِو سۭتۍ برابر بنٛدرٕ منٛز۔ مےٚ ناے ژوٗرِ دِلہٕ نی ہتس ما شوق ژلہِ ہے۔ ہتا مےٚ نَے نال غمکُے یہِ شامار وَلہِ ہے۔ سٮ۪ٹھاہ کال ووتُم کران اِنتظٲری۔ از مےٚ یار بہٕ وَنَس زٲری۔ مےٚ نَے ہول تب یوٗتھ جِگرس تہِ سنہِ ہے۔ ہتا مےٚ نَے ژوٗرِ دِل نِتھ ما شوق ژلہِ ہے۔ باگمتی، باگمتی۔ صُبحن تہٕ شامن وَلہٕ واے مےٚ چھَم اِنتظار۔ وَلو یار دادس لگے پٲے پٲری۔ ہتے مےٚ نَے ہول تب یوٗتھ یارو جِگرس سنہِ ہے۔ وَلہ مےٚ نَے ژوٗرِ دِل نِتھ ما شوق ژلہِ ہے۔ ہے، مےٚ چھُ باسان سُہ آوٕے نہٕ۔ ہے، تۄہہِ چھُوا تَگان گٮ۪وُن رَٹُن؟ اَسہِ ہے چھُ تَگان، ژٕ وَن۔ تَگُن چھُ۔ آ۔ اَسا تُہۍ تہِ دِیِو تیٚلہِ آلوٕ۔ بنٛدَس پٮ۪ٹھ۔ کَتیو چھُ نُنٛدٕ بانے ولو ما شوخ میانے۔ نُنٛدٕ بانے ولو ما شوخ میانے۔ واے کَتیو چھُ نُنٛدٕ بانے ولو ما شوخ میانے۔ مےٚ سوٗر گوٚم۔ تَوَے مےٚ سوٗر دوس ڈولہٕ چانے، وَلو دوس دارٕ میانے، میانے۔ تا چھِ مُکُے۔ مےٚ چھُ باسان، یہِ ما چھُ سُے۔ وارٕ وارٕ دوٗربیٖن لاگ۔ ہتا، ژٕ وَن تہٕ مےٚ، ژٕ کَتہِ اوسُکھ؟ بہٕ اوسُس نا ژےٚ پتہٕ پتہٕ نژان۔ ہا؟ بہٕ اوسُس نا ژےٚ پتہٕ پتہٕ نژان۔ ہتا، بہٕ چانہِ دادِ گٔیَس کھوژِر تہٕ پھلوَس۔ ژٕ کَتہِ پٮ۪ٹھ اوسُکھ؟ تَتہِ پٮ۪ٹھ کیٛازِ؟ ژےٚ اوٗرۍ۔ ژےٚ ترٛےٚ دۄہ گٔے یوٗرۍ۔ ژٕ کَتہِ اوسُکھ تَنہٕ؟ بہٕ اوسُس نا ہُتہِ گیٹَس پٮ۪ٹھ۔ اَہَن، گیٹَس پٮ۪ٹھ سوٗزُکھ ژٕ مے۔ اَز آے ترٛیٚیِم دۄہ، ژٕ کَتہِ اوسُکھ تَتہِ؟ بہٕ اوسُس نا تَتہِ شۄنٛگِتھ۔ ہے، ژٕ وَن تہٕ أمِس یُس گَریُک خانٛدار چھُ، ییٚتہِ سوزان کامہِ، سُہ شۄنٛگیٛا ہُتہِ اَڑٕ وَتہِ کُنہِ جایہِ مٲدانَس منٛز؟ مےٚ ووٚن نا خلقَس، ژےٚ چھُے تَپھ۔ ہتا، ژٕ کوٗتاہ پاگل چھُکھ۔ تَلے ہتا، یہِ پَتہٕ دِوان چھُنہٕ بہٕ۔ آسان ٲسِو پَتہٕ ٲسۍزیو کران ژھۄپہٕ دٔستی۔ ژٕ وَن تہٕ مےٚ، اگر ژٕ گَریُک خانٛدار چھُکھ، ژٕ سوٗزُکھ مےٚ ییٚتہِ کامہِ، دَپان چھُکھ بہٕ اوسُس گیٹَس پٮ۪ٹھ، تَتہِ پیٚیَم نِندٕر۔ کَتہِ پیٚیَم نِندٕر؟ بہٕ اوسُس نا، مےٚ دوٚپ نا خلقو، ژےٚ چھُے تَپھ۔ تِمو ووٚن نا، ژٕ چھُکھ دَزان۔ ہتا، ژٕ ما چھُکھ پاگل گوٚمُت؟ کیٛازِ؟ ہاں؟ اہن، ژےٚ زَن دوٚپنَے خلق، ژٕ ترٛاو دٔریاوَس وۄٹھ، ژےٚ اوس یا تَپھ کِنہٕ خلقو ووٚنُے؟ تَتہِ ٲسۍ یی خلق، تِم وَنن نا اَپُز۔ تِمو دوٚپ، ژٕ چھُکھ دَزان، تِم وَنن نا اَپُز۔ یہِ اَنَن مےٚ پَتہٕ یورٕ وٲکِتھ یورٕ۔ اگر ژےٚ خلقو دوٚپُے ژےٚ اوسُے تَپھ۔ اَدٕ تِم وَنن نا اَپُز، تِمو ووٚن نا، ژٕ چھُکھ دَزان، تَپٲرۍ کھٔژ نا پَتہٕ بَمہٕ گٲڑۍ۔